آسہِ، وہ نام نہاد مولوی فاروق شیخ، ہم اس کو پوچھنا چاہتے ہیں۔ بہٕ چھُس تٔمِس وَنان، ہتو مولوی صٲبا، ژٕ چھُکھ ممبرس کھسان، نہ جانے تو کیا بک رہا ہے دن بدن۔ ژےٚ کٔمۍ چھُنہ یہِ واز پوٚرمُت؟ محلہٕ منٛز درٛاو کٹیرٕ اکھ، أمۍ لٲج مسجد بناوٕنۍ، أمۍ لٲج 90 وُہرِس بُزرگس تہِ وتھ ڈالنٕچ، یُس اَسہِ حضرت امیٖرو وظیفہٕ دِژیو، ان التجاريح الصبا يوما الى ارض الحرم، بلغ سلامی روضة فيها النبي المحترم۔ یورٕ ووت کٲشُر، ہا واو واتکھ ناتہٕ تہٕ ییٚتہِ سون محمد مصطفیٰ۔ او حال ثٲنی تس ونکھ، سُے ہو کرم دادٮ۪ن دوا۔ أسۍ چھِ چیوٚن بوزان، لیکن أسۍ گٔے وۄنۍ مجبوٗر۔ أسۍ کٔرِکھ مجبوٗر۔ أسۍ ٲسۍ ژھۄپہٕ کٔرِتھ یہِ گٮ۪وُن لاگان۔ لیکن میں آج کہنا چاہتا ہوں ان کے اکابر کو، بہٕ چھُس تُہنٛدٮ۪ن زِٹھٮ۪ن یژھان وَنُن، اگر تُہۍ أزکہِ بعد یِمن مولوین چانٹٮ۪ن ٹیپ دِیِو نہٕ، اَسہِ کٔرۍزیو نہٕ مجبوٗر پتہٕ نوٚن وننہٕ خٲطرٕ کینٛہہ۔ ضروٗر، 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 ضروٗر۔ ہاں، بشیر تیلبٔلۍ صٲبُن پروگرام أسۍ بوزو، گُلزار صٲب آو، تُہُنٛد پروگرام تہِ بوزو، لیکن تۄہہِ چھو نہٕ اصلیت پتہ کینٛہہ۔ یِمو لوگ زَزُر ژانُن۔ ہم حکومت جموں کشمیر کو بھی کہنا چاہتے ہیں، ہم جموں کشمیر کی حکومت کو بھی کہنا چاہتے ہیں، ہم ان حکومت و اداروں کو کہنا چاہتے ہیں، یِم زَن یِم گٮ۪وَن محفل چھِ، لَس بَبُن دۄہ چھُ، نیام صٲبُن دۄہ چھُ، یِم چھِ امنٕکۍ پروگرام۔ ہم کبھی اختلاف نہیں چاہتے ہیں، أسۍ چھِنہٕ زانٛہہ کٲنٛسہِ خلاف۔ لیکن میں ان مولویوں کو کہنا چاہتا ہوں، مولوی صٲبا، یہِ تھٲیزِ یاد، چھُ مہرِ اولیاء مہرِ الہی، چھُ قہرِ اولیاء قہرِ الہی۔ کائناتُک پروردگار چھُ پانے یِمن ٹاٹھٮ۪ن سۭتۍ محبت کران۔ ژٕ وَن تہٕ چانہِ عقلہِ گوٚو کیٛاہ؟ تُہۍ چھِو شُمار کران، اَسہِ سۭتۍ کۭتیاہ چھِ؟ تُہۍ چھِو شُمار کران، اَسہِ سۭتۍ کۭتیاہ لُکھ گٔے جمع؟ لیکن یاد تھٲیزیو، أسۍ چھِنہٕ لُکھ گٔنٛزراوان کینٛہہ، أسۍ چھِ گٔنٛزراوان لَس بَبُن دۄہ کر آسہِ۔ أسۍ چھِ گٔنٛزراوان نیام صٲبُن دۄہ کر آسہِ۔ أسۍ چھِ گٔنٛزراوان علمدار سُنٛد دۄہ کوٚت آسہِ۔ اگر دستگیٖر صٲبَس أسۍ مانَن وٲلۍ، راتھ درٛاو ڈوڈا پٮ۪ٹھ بیٛاکھ کٹیرا، دوٚپُن، ہے، دستگیٖر صٲبنِس آستانَس لٲگِو ڈوزر، ہیا پیٚیہِ چانہِ عقلہِ اَتھ ترٛٹھ۔ ہم نجدی حکومت کو ایکسپٹ نہیں کر سکتے ہیں۔ ہمیں پتہ ہے ژےٚ کَمن ریالن چھُے پنُن پان کُنمُت، ژٕ کٔمِس شاہی شمسس خلاف چھُکھ اوٚنٛگُج تُلان، ژٕ کٔمِس لَس بَبَس پٮ۪ٹھ چھُکھ اوٚنٛگُج تُلان۔ لیکن آج ہم کہنا چاہتے ہیں، اگر أزکہِ بعد کٲنٛسہِ مولوین، کٲنٛسہِ مفتین یِمن صاحبن پٮ۪ٹھ اوٚنٛگُج تُج، ہم اس انگلی کو کاٹ کے رکھ دیں گے۔ یہِ تھٲیزیو یاد، اگر میانہِ بُزرگا، میانہِ جوانا، میٲنۍ موج، میٲنۍ بیٚنہِ، یاد تھٲیزِ، ژٕ چھکھ ادبن احترامن یِوان دستگیٖر سٕنٛدِس آستانس پٮ۪ٹھ، لَس بَب سٕنٛدِس آستانس پٮ۪ٹھ، مگر تھوڑا کٔرزیو پردُک خیال۔ پتہ چھُ وۄتھان اَسہِ پٮ۪ٹھ اوٚنٛگجہِ۔ لیکن یاد تھٲیزیو بخاری شریفُک حدیث مبارک، من عادى لي وليا فقد آذنته بالحرب۔ ییٚمۍ رب سٕنٛدٮ۪ن ٹاٹھٮ۪ن پٮ۪ٹھ اوٚنٛگُج تُج، کائناتُک پروردگار کران اعلان، ژٕ روزِ میانہِ خٲطرٕ جنگ کرنہٕ خٲطرٕ تیار۔ بخاری شریفُک حدیث مبارک، رب اشعث مدفوع بأبواب لو أقسم على الله لأبره۔ کائناتُک تاجدار فرماوان، میٲنِس اُمتس منٛز آسن تِم لُکھ، یِمن کھِنہِ تہٕ ریشس کُنُے آسہِ گوٚمُت، یِمن زن دُنہِکۍ لُکھ دَکہٕ دِن۔ لیکن یاد تھٲیزیو، اگر ژےٚ دَکہٕ دی کانٛہہ، لیٚکھ کَڑی کانٛہہ، پام دی کانٛہہ، ہلم دٲرزٮ۪س، دٔپۍ زِ أسۍ چھِ لَس بَبنِس دۄہَس پٮ۪ٹھ گٮ۪وُن لاگان، أسۍ روزو گٮ۪وُن بوزان، أسۍ روزو گٮ۪وُن لاگان، أسۍ کَرو دُعا وٕنکٮ۪س۔ اے ربا، وٕنکٮ۪ن چھِ کینٛہہ مُسلمان مُلک پریشان گٔمٕتۍ۔ اے وقتٕکہِ پروردگار خدایا، ژےٚ نِش یِمو۔ سٲری کٔرِو اَتھٕ نٮ۪بر۔ اے ربا، وٕنکٮ۪ن چھِ منٛگان أسۍ۔ مُسلمان چھِ ہٮ۪نہٕ آمٕتۍ وٕنکٮ۪س، مگر ہٮ۪نہٕ کیٛازِ آے؟ ییٚلہِ یِتھی وبا متے، سانہِ کٔشیٖرِ ہُنٛد فٲصلہٕ کرن نۄم بُزرگانِ دیٖن۔ یِمو چھِ امنٕچ کتھ بٲومٕژ، امنٕچ دعوت دِژمٕژ۔ أسۍ روزو اتھ علمہِ تھپھ کٔرِتھ، تلہ نرِ تھوٚد تُلِتھ ؤنِو، أسۍ روزو تھپھ کٔرِتھ اتھ۔ با خدا با نبی قسم، أسۍ چھِسو ونان، تۄہہِ نہ گٔژھِو نہٕ زانٛہہ پریشان، تۄہہِ نہ یِیِو نہٕ زانٛہہ مُصیبت، تۄہہِ نہ گٔژھِو زانٛہہ دُعا دَگس منٛز مُبتلا۔ مگر وجوہات چھِ، یِمن بُزرگانِ دیٖنہٕ ہٕنٛدِس دامنس کٔرِو تھپھ مضبوٗطی سان، یہِ نہ ترٛٲیزیو نہٕ یَلہٕ۔ کیٛازِ؟ یہِ گژھِ یاد تھاوُن، ییٚلہِ تۄہہِ لَس بَبَس سۭتۍ محبت کوٚروٕ، رب أشعث مدفوع بأبواب الله وأقصى من الله برا۔ میٲنِس اُمتس منٛز آسن تِم لوٗکھ یِمن کھِنہِ تہٕ ریشس کُن یہِ آسہِ گوٚمُت، تِمن دِن دُنہِکۍ لوٗکھ دَکہٕ۔ لیکن یاد تھٲیزیو، دَپان ییٚلہِ یہِ کَلہٕ چھُ تُلان ہیوٚر کُن، یہِ چھُس وَنان ٹاٹھہِ پروردگارا، بہٕ اوسُس نہٕ أتھۍ لایق بنومُت۔ وَن، مےٚ چھا ترگام شاہہِ پوریُک تقدیٖر بدلاوُن کِنہٕ ڈُباوُن؟ یہِ چھُ لَزٕ بَبَس طاقت۔ لَزٕ بَبنہِ آستان منٛز کَمن کَمن درٛایہِ چیٖرِ؟ کَم کَم کوٚتَن واتنٲیِن؟ کَم کَم کوٚتَن واتنٲیِن؟ لیکن یاد تھٲیزیو، قسم بخدا کی قسم، ہٲے چھُسو وَنان، اگر دستگیٖر صٲب سون، حیات النبی سون، مخدوم صٲب سون، علمدار سون، بابا پیام الدین ریشی سون، بابا سخی زین الدین ولی سون، اگر احمد بٹواری سون، محمد خان سون، لال الگن سون، شمس فقیٖر سون، رسول میٖر سون، لَزٕ بَب سون، لال حسین الگن سون، مال صٲب پُشوٲرۍ سون، رحیم صٲب سوپور سون، یِم چھِ اَسہِ آمٕتۍ باقٕے۔ تَلہ مےٚ ہٲیِو تُہۍ کُس چھُو؟ او، یِمن چھا کانٛہہ؟ یِمن چھا کانٛہہ؟ یِم کَمن باقٕے آمٕتۍ؟ او، کَتھ کٔرِو، کھوژان کیٛازِ چھِو؟ یِم چھِ باقٕے آمٕتۍ اَسہِ۔ أسۍ مَناوو یِہِنٛدۍ دۄہ، أسۍ گٮ۪وو یِہِنٛدِس دۄہَس پٮ۪ٹھ۔ تُہۍ چھِوا سپورٹ کران؟ لیکن یاد تھٲیزیو، میانہِ کِنۍ چھُ باخۄدا بانبی قسم ہٲوِتھ وعدٕ کٔرۍزیو۔ مگر یتھ رزِ چھنہٕ تھپھ ترٛاوٕنۍ یلہٕ۔ اللہ تعالیٰ بوٗزِن وٕنکیٚن کہِ وقتٕکۍ پاسہٕ۔ یِم یور آیہِ تِہنٛزن عرضین دستخط۔ یِم ماجہِ بیٚنہِ چھِ آسان آمژٕ، یِم جوان چھِ آسان آمٕتۍ کہِ از بنہِ سٲنِس روزگارس تہِ دستخط۔ اے کریم پروردگار خدایا، از بے روزگارن رُت روزگار، بے کارن رُت کار، بے وسیلن یٲری، پتھر پیمتٮ۪ن یٲری، بزرگن وقتہٕ پیٖری دستگیٖری، از طالب علم کامیاب، از گرن منٛز بیمار تِمن شفاعت، ہسپتال کٮ۪ن بیمارن شفاعت، ماجو بیٚنیو منٛز ییٚمِس یہِ حاجت آسہِ بٔنِن حاجت روا۔ از کٔرِو سون منٛگُن قبوٗل، از یور یُن قبوٗل، وسیلہ میں حضرت رسول مقبول۔ الٰہی بپاسِ شاہِ جیلان، مشکلن سانہِ کٔرِو سہل تہٕ آسان۔ الٰہی بپاسِ شاہِ سلطان، مشکلن سانہِ کٔرِو سہل تہٕ آسان۔ الٰہی بپاسِ شاہِ علمدار، وٕنکیٚن کہِ وقتہٕ پاس کٔرِو سون بخت بیدار۔ أسۍ چھِ ایڈمنسٹریشن تہِ شُکریہ ادا کران کہِ یِمو سوٗز یور پُلیٖسُک عملہٕ۔ أسۍ چھِ یِہُنٛد تہِ شُکریہ ادا کران، یِم دوٗرِ دراز پٮ۪ٹھ آے، أسۍ چھِ یِہُنٛد تہِ شُکریہ ادا کران۔ مگر یاد تھٲیزیو، اگر کانٛہہ مولوی أزکہِ بعد اَسہِ پٮ۪ٹھ اوٚنٛگُج تُلہِ، سانٮ۪ن یِمن اسلافن پٮ۪ٹھ اوٚنٛگُج تُلہِ، تٔمِس مولوی سٕنٛدۍ تھٲیزیو ناو تُہۍ لیکھِتھ، مےٚ کٔرۍزیو فون، اس کی خبر میں لے لوں گا۔ تِمن مہ گژھِ شک، أسۍ چھِ گٮ۪وُن یوت بوزان، ہم قرآن بھی جانتے ہیں، ہم حدیث بھی جانتے ہیں، أسۍ ہاوو چٲنۍ اوقات کیٛاہ چھِ، سانٮ۪ن اسلافن ہُنٛد طریٖقہٕ کیٛاہ چھُ۔ علمدار سُنٛد ڈیڈِ ہُنٛد قسم، نہ لگنو زٔمیٖنس زنٛگہٕ، نہ لگنو آسمانس نرِ، ییٚلہِ اَسہِ نوٚن وننہٕ خٲطرٕ مجبوٗر کٔرِو۔ أسۍ چھِ تَوے ژھۄپہٕ کٔرِتھ، أسۍ چھِ دَپان، اہل حدیث تہِ ٹھیٖک، جمٲعت تہِ ٹھیٖک، حنفی تہِ ٹھیٖک، سٲری ٹھیٖک، مگر گٮ۪وَن والٮ۪ن پٮ۪ٹھ مہ تُلِو اوٚنٛگجہِ۔ اگر أزکہِ بعد اوٚنٛگُج تُلِو، ہم اس انگلی کو اب کاٹ کے رکھ دیں گے۔ باقی والسلام، السلام علیکم۔